کباڑا۔ بانہٕ کٕنان۔ اچھا، وٕچھِو حظ تیٚلہِ، اَمہِ کھۄتہٕ بَنیو نہٕ کُنے۔ ہَتھ حظ۔ یہِ گوٚو دوٚیِم ہٮ۪نٛڈولا پٔتلہٕ۔ اچھا۔ وٕچھِو حظ، اَمہِ کھۄتہٕ بَنیو نہٕ کُنے۔ اچھا۔ وٕچھِو حظ تیٚلہِ، ییٚمہِ کھۄتہٕ بَنیو نہٕ کُنے۔ ہے، 36 پٔتلہٕ کَتہِ چھِ آسان؟ نہ۔ اَدٕ تی ؤنِو، یہِ گوٚو ترٛامہٕ۔ ہے، تۄہہِ چھُو نہٕ پٔتلہٕ ضوٚرَتھ کینٛہہ، تُہۍ وٕچھِو بنٛدوٗق کُنہِ جایہِ۔ ہے، تۄہہِ چھُو نہٕ پٔتلہٕ ضروٗرت کینٛہہ، تُہۍ وٕچھِو بم کُنہِ جایہِ۔ اَدٕ تی آسان، وٕچھِو تیٚلہِ۔ یہِ گوٚو میٚژِو پٔتلہٕ، ییٚمہِ سۭتۍ چھِنہٕ نفر زِندٕ روزان۔ اَدٕ تی ٲسۍ تو وَنان، وٕچھِو تیٚلہِ۔ یہِ گوٚو میٚژِو پٔتلہٕ۔ اَتھ منٛز کَر چاے، پَتہٕ رَلاو زَہر، أتۍ ژھٕن مٔردی۔ خبر کَتھ پاگل خاندانَس منٛز آوُس بہٕ۔ پَتہٕ چھِ رَلاوُن۔ نہ، اَتھ منٛز بَناو چاے، پَتہٕ رَلاو زَہر، پَتہٕ ژھٕن مٔردی۔ خبر کَتھ پاگل خاندانَس منٛز آوُس بہٕ۔ یِم گٔیے ژےٚ، دِ مےٚ معٲفی۔ نہ، یِم گٔیے ژےٚ، دِ مےٚ معٲفی۔ کباب والا، ہے۔ اوے ہے وارٕ پٲٹھۍ، ژٕ ٲسکھا ٹھیٖک؟ اوے ہے وارٕ پٲٹھۍ، ژٕ ٲسکھا ٹھیٖک؟ او کیُتھ دربہٕ درا گٔے شُرۍ، دۄہ کٮ۪ن ژۄن پَہرَن آسان موبایلَس سۭتۍ۔ او کیُتھ دربہٕ درا گٔے یِم شُرۍ، دۄہ کٮ۪ن ژۄن پَہرَن آسان موبایلَس سۭتۍ۔ پانَس کُن نظر ترٛاوان بہٕ کینٛہہ۔ ہے، مےٚ تہِ تہٕ ژورُن پیوٚو تہٕ اَکھ خانٛدار اوسُم دَپان، بہٕ کھٮ۪مہٕ ہا زامُت دۄد۔ ہے، کیُتھ ٹھیٖک ہے، تٔمِس ہا چھِ آسان دَگ۔ ہے، تٔمِس ہا چھِ آسان بٔڑ دَگ۔ تٔمِس ہا چھِ آسان بٔڑ دَگ۔ او، گژھِ نہٕ بَلاے نفر، تِم أنِس بہٕ وٲلِتھ۔ اَدٕ کیٛاہ، دۄہ راتھ چھِ آسان تٔمۍ سٕنٛز صرف سفٲرِش بوزٕنۍ۔ مےٚ یہِ بَنٲیِتھ، مےٚ دِ ہُہ بَنٲیِتھ، مےٚ دِ کَشُن، مےٚ دِ زٕل، مےٚ دِ مۄٹھ۔ اوس وَنان تی، سُہ دۄد قٕسمت، مامہٕ کاک بَنیوٕے، کوٗتاہ شریٖف اِنسان چھُ یہِ۔ اَدٕ دے مےٚ زورُن، بہٕ نیرٕ ہا۔ چلو، اَدٕ ٹھیٖک ہے، ییٚلہِ ژٕ وَنان چھُکھ، تیٚلہِ کھٮ۪مو۔ ہے، آپ کَرٕ فون۔ ہے، یہِ اوسُے چارجَس۔ کور؟ کیٛازِ خٲرٕے چھا؟ کیٛازِ، کیٛاہ گوٚوُس؟ تَپٲرۍ لایَس۔ ہاے، مےٚ نہ چھَنہٕ پَیی، یہِ کر گوٚو؟ مےٚ نہ چھَنہٕ پَیی، یہِ واقعہ کر گوٚو؟ آز ہے چلے کلان اوس چلان، أمِس کیٛاہ اوس خاص پٲٹھۍ کَرُن؟ بہٕ مےٚ وٕنۍ، بہٕ مےٚ وٕنۍ، اَدَے دَپَس وۄنۍ مَرَکھ ییٖتِس کالَس، بہٕ مےٚ وٕنۍ۔ دَپان اَبَس چھُ کٔمۍ تام گاڑِ وٲلۍ ٹاس شوٗرمُت۔ میرا پیا گھر آیا، تُرُرُرُ۔ اَدٕ سا ٹھیٖک چھُ، نیر گژھ تیٚلہِ وانَس پٮ۪ٹھ تٔمِس، دَپَس وَل آلو چھِ کَران بَتہٕ کھیوٚو ژیر۔ اَدٕ سا ٹھیٖک چھُ، نیر گژھ تیٚلہِ کَر تٔمِس آلو، دَپَس بَتہٕ کھے وَل ژیر گوٚوُے۔